اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، امید چھم تُہۍ سٲری ٲسِو پن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شبیٖر میٖر۔ بہٕ چھُس گورنمنٹ ایس ایم مقدم مالا ہری پورس منٛز کٲم کران تہٕ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ اَسہِ ہری پورہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ دوٚیمہِ جمٲژ ہُنٛد اُردو پرُن تہٕ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ تُہۍ کٔڑۍتو پنٕنۍ کِتاب نٮ۪بر، تُہۍ کٔڑۍتو پیج نمبر 61۔ تندرستی ہزار نعمت ہے۔ تہٕ تھٲیتو نظر، گۄڈٕ پَرٕ بہٕ، پَتہٕ پٔرِو تُہۍ پانَے۔ تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے۔ تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے۔ دَپان، تندرست گوٚو صحت مند، ہٹا کٹا، یَس نہٕ کانٛہہ تہِ دود دگ آسہِ، کانٛہہ چیٖزٕے آسہِ، یُس صحت مند آسہِ، صحت یاب آسہِ۔ اگر أسۍ دَپو، اَسہِ گوٚژھ پَنُن جسم، پَنُن پان ٹھیٖک روزُن، تَمہِ خٲطرٕ چھِ اَسہِ تازٕ ہوا ضروٗری۔ یُتُے یوت نہٕ کہِ تازٕ ہوا یوت نہٕ کینٛہہ، بلکہِ صاف پانی چاہیے، آب تہِ گژھِ صاف آسُن۔ صاف پانی چاہیے، ایک تو تازہ ہوا چاہیے، اس کے علاوہ صاف پانی چاہیے، مقوی غذا چاہیے، یعنی کہِ سُہ غذا یَتھ منٛز طاقت، بھرپوٗر طاقت آسہِ، سُہ غذا، یعنی کہِ ہوا تہِ گژھِ آسُن، سُہ تہِ صاف آسُن، آب سُہ تہِ گژھِ صاف آسُن، بیٚیہِ گژھِ سُہ غذا آسُن یُس تازٕ آسہِ، یُس تازٕ آسہِ، یَتھ منٛز طاقت آسہِ، نہٕ کہِ سُہ غذا یُس سڑیٛامُت آسہِ۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ اگر أسۍ دَپو سون ہوا گژھِ صاف روزُن، تَمہِ خٲطرٕ چھِ اَسہِ یِمَن کُلٮ۪ن ہٕنٛز حفاظت کَرٕنۍ۔ حفاظت کَرٕنۍ گٔے یہِ کہِ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ۔ وۄنۍ اگر اَسہِ کُنہِ جایہِ کانٛہہ کُل پانَے پیوٚو یا خۄدا رٔچھِن کٲنٛسہِ ژوٚٹ یہِ، تَتنَس پَزَن اَسہِ نٔے کُلۍ لَگاوٕنۍ، تاکہِ یُس سون ہوا چھُ، یہِ ہسا چھِ یِمَے تھاوان صاف۔ أسۍ چھِ ترٛاوان، وٕچھِو سا ٹاٹھیو بچو، أسۍ چھِ چٮ۪وان آکسیجن، واپس چھِ ترٛاوان کاربن ڈاے آکسایڈ۔ یُس یہِ کاربن ڈاے آکسایڈ چھُ، یہِ کَرِ ہے ہواہَس گنٛدٕ۔ مگر کُلۍ چھِ اَسہِ یہِ یوٗتاہ فٲیدٕ واتناوان، تِم کُلۍ چھِ یِہوٚے ہوا چٮ۪وان پانَس، یہِ کاربن ڈاے آکسایڈ، تورٕ چھِ ترٛاوان صاف ہوا، آکسیجن، ییٚمِچ اَسہِ ضروٗرت آسان چھِ۔ ابلا ہوا پانی صاف ہوتا ہے۔ دَپان، اگر تُہۍ ٹاٹھیو بچو وٕچھِو، اگر أسۍ آب وَنو، کُس آب چھُ صاف آسان؟ سُہ چھُ آسان سُہ آب صاف یُس اَسہِ گرٛٮ۪کنومُت آسہِ، یُس أسۍ گَرِ گرٛٮ۪کواوو، یُس أسۍ گَرِ گرم کٔرِتھ چٮ۪مو۔ اس لیے پانی ابال کر پینا چاہیے۔ دَپان، تَوَے پَزِ اَسہِ سُہ ترٛیش چیٚنۍ، سُے آب چیوٚن یُس گرٛٮ۪کوٲیِتھ آسہِ۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ ابلا ہوا پانی صاف ہوتا ہے۔ کُس آب چھُ آسان صاف؟ یُس گرٛٮ۪کوومُت آسہِ۔ اس لیے پانی ابال کر پینا چاہیے۔ دَپان، تَوَے پَزِ اَسہِ سُے ترٛیش چیٚنۍ۔ کُس ترٛیش؟ یُس گرٛٮ۪کنٲیِتھ آسہِ۔ باقٕے وَسَلام، صُبحَس پَرو بہٕ کانٛہہ۔